بہٕ حظ درٛاوُس ییٚتہِ حظ گرِ۔ مےٚ حظ وَنے أمِس گرِکٮ۪ن، مٲلِس ماجہِ، تہٕ أمِس بہٕ ہسا اوسُس کامہِ سرینگر۔ تہٕ یِمن ہسا دیُت مےٚ اَصٕل پٲٹھۍ رۄخصت وۄخصت۔ تہٕ بہٕ ہسا ووٚتھُس سرینگر حظ کامہِ۔ تہٕ بہٕ ہسا اوسُس دارالعلومس حظ چندٕ کران حظ جمع، مگر مےٚ نہ حظ آو نہٕ تھوڑا یہِ موٗڈ ووٗڈ اَمیُک حظ کِہیٖنۍ تہِ نہٕ۔ تہٕ بہٕ ہسا کھوٚتُس حظ ڈایریکٹ حظ پَتہٕ اسلام آباد۔ سرینگر ووٚتھُس نہٕ حظ بہٕ پَتہٕ کِہیٖنۍ تہِ نہٕ۔ تہٕ اَتہِ پٮ۪ٹھ حظ آو مےٚ پَتہٕ پٕلان، بہٕ کھوٚتُس حظ پَتہٕ جوٚم، یِتھَے پٲٹھۍ حظ یِہوٚے پِکنِک حظ، پھیرنہِ ویرنہِ۔ تہٕ اورٕ ہسا ووٚتھُس پَتہٕ بہٕ واپَس۔ بہٕ ہسا ووتُس لگ بگ ہسا گوٚوُس بہٕ لدیانہ اَپور حظ گوٚوُس بہٕ۔ تہٕ اورٕ ہسا ووٚتھُس بہٕ، مےٚ ہسا گٔے جیٚمہِ حظ أکِس کشمیٖریَس سۭتۍ حظ مُلاقات۔ تہٕ تَتہِ پٮ۪ٹھ ہسا کھوٚتُس بہٕ تَتھ آلٹو گاڑِ، تٔمۍ ہسا ترٛوونَس بہٕ رامبن۔ تہٕ تَتہِ پٮ۪ٹھ ہسا کھوٚتُس بہٕ ٹرٛکہِ حظ، تٔمۍ حظ ترٛوونَس بہٕ سرینگر حظ ڈایریکٹ۔ ٹھیٖک۔ مگر فون ہسا اوس مےٚ اَصٕل پٲٹھۍ حظ چلان سرینگر تام حظ۔ بہٕ ہسا ووٚتھُس ٹرٛکہِ منٛز حظ بۄن، تہٕ تَتہِ ہسا بہٕ ووٚتھُس بۄن، 5-6 مِنَٹ گٔے، مےٚ حظ ترٛوو چندن کُن نظر، مےٚ ہسا اوس غٲب فون۔ تَتٮ۪ن حظ سَمکھیو مےٚ اَکھ نفر، تہٕ پَتہٕ حظ کَرے مےٚ تٔمِس فون، اَتھ پنٛنِس نمبرَس فون وون۔ تہٕ اَتہِ نہٕ آو نہٕ حظ کٕہٕنۍ رِپلے وِپلے کِہیٖنۍ تہِ نہٕ۔ پَتہٕ حظ گٔے 10-20 مِنَٹ تہٕ سُہ ہسا آو پَتہٕ سُچ آف۔ پَتہٕ حظ کھوٚتُس بہٕ ڈایریکٹ حظ سووُر، مےٚ دوٚپ حظ وۄنۍ چھِنہٕ کانٛہہ فٲیدٕ وٲیدٕ کِہیٖنۍ تہِ نہٕ، تہٕ مےٚ ہسا گوٚو موبایل سُچ آف۔ تہٕ چلو وۄنۍ کھسو وۄنۍ ہُکُن یِکُن۔ اگر ژےٚ فون سُچ آف آوُے، ژےٚ کیٛازِ سوٗنٛچُتھ نہٕ مےٚ تَمبلٮ۪ن گَرِکۍ، ژٕ کیٛازِ آوُکھ نہٕ گَرٕ واپَس؟ نہ حظ، اَتھ بارَس منٛز ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ ؤنِتھ۔ البتہ یہِ چھُ مےٚ حظ عادت، اگر بہٕ گَرِ تہِ آسہٕ، بہٕ چھُس نہٕ کَران سہل سہل کٲنٛسہِ أکِس فون تہِ نہٕ کِہیٖنۍ تہِ نہٕ۔ تہٕ مےٚ ہسا اوس دٮ۪ماغَس منٛز یی کہِ نہ اوس مےٚ حظ کانٛہہ پونٛسہٕ چَندَس نہ کینٛہہ کِہیٖنۍ نہٕ۔ مےٚ دوٚپ چلو وۄنۍ گوٚو ییٚتہِ مےٚ ٹھِکانہٕ اوس اَمہِ برونٛٹھ، سوورِ اوسُس بہٕ کٲم حظ کَران۔ تہٕ اَمہِ برونٛٹھ ہسا گٔے کٲم تہٕ بہٕ اوسُس حظ تَتی حظ کٲم کَران۔ تہٕ آز تہِ ووٚتھُس بہٕ حظ توٗرۍ۔ پَتہٕ حظ گوٚوُس حظ بہٕ تَتی حظ کامہِ وامہِ 6 بَجہِ تام، 9 ٹُو 6 حظ چھِ پٮ۪وان حظ تَتہِ کٲم وٲم کَرٕنۍ۔ تورٕ حظ آوُس بہٕ، پَتہٕ حظ کوٚر مےٚ یہِ ڈیرٕ ویرٕ سوورِ حظ۔ تہٕ پَتہٕ ہسا کٔر مےٚ أکِس دۄن دۄہَن حظ کٲم۔ تہٕ پَتہٕ ہسا سَمکھے مےٚ یِمَے حظ یِم یار ویار، یِمنٕے سۭتۍ اوسُس حظ بہٕ اَتہِ ڈیرَس پٮ۪ٹھ۔ تہٕ پَتہٕ کوٚر مےٚ گَرِکٮ۪ن فون۔ تہٕ گَرِکٮ۪ن ہسا کوٚر مےٚ فون، تہٕ یہِ ہن ٲس نہٕ مےٚ پَے کینٛہہ، کال حظ چھِ ٹرٛیس پٮ۪ٹھ، یِتھ پٲٹھۍ حظ چھِ گَرِ حظ گٔمٕژ دٔلیٖل۔ تہٕ یِمو پاوُکھ نہٕ تَمہِ ساتہٕ شک وک کِہیٖنۍ تہِ نہٕ۔ یِمو دوٚپ، "ٹھیٖک پٲٹھۍ چھُکھا، اَصٕل پٲٹھۍ چھُکھا؟" تہٕ أمِس، "اَہَن حظ، ٹھیٖک حظ چھُس بہٕ۔" تہٕ چلو کینٛہہ چھُنہٕ، صُبحٲے کَرو کَتھ۔ تٔمۍ دوٚپُکھ حظ، "گَرٕ کَر وَسَکھ؟" مےٚ دوٚپُس، "پَگاہ یا کٲلۍ کٮ۪تھ وَسہٕ بہٕ ضروٗر، تہٕ تۄہہِ آسِوٕ پھیران میون۔" دوٚپُس، "چلو ٹھیٖک چھُ۔" بہٕ ہسا ووتُس صُبحٲے کامہِ پٮ۪ٹھ، تہٕ یُس مےٚ سۭتۍ اوس کٕلاس روٗم، سُہ روٗمَس پٮ۪ٹھ اوس مےٚ، سُہ ہسا چھُ چھانہٕ کٲم کَران۔ تہٕ بہٕ ہسا ووتُس کامہِ تہٕ یِمو اوسُکھ تٔمِس کوٚرمُت فون، "أسۍ چھِ تھانہٕ پٮ۪ٹھ، ژٕ وات سووُر تھانَس پٮ۪ٹھ۔" مےٚ دوٚپُس، "چلو ٹھیٖک چھُ حظ۔" تہٕ یِمو اوسُکھ سُہ اَننومُت۔ پَتہٕ حظ آوُس بہٕ 6 بَجہِ حظ کامہِ پٮ۪ٹھ، یِم تہِ ٲسۍ مےٚ گَرِکۍ حظ تٔتھی وٲتمٕتۍ۔ تہٕ پَتہٕ حظ اوٚنُس بہٕ تَتہِ پٮ۪ٹھ حظ اوٚن پَتہٕ گَرٕ ڈایریکٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نہ حظ، مےٚ چھُنہٕ حدٕے کانٛہہ، مےٚ کۭژاہ خوشی چھِ۔ کیٛازِ بہٕ اوسُس تَمہِ ساتہٕ، مےٚ ٲس تَمہِ ساتہٕ حالاتٕے بدل۔ وٕنکٮ۪ن چھُ اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکُر۔ کۭژاہ زبان کَتہِ کَرٕ بہٕ اللہ تعالیٰ سُنٛد تیوٗت شُکریہ ادا کہِ اللہ تعالیٰ ہَن ہوو مےٚ نوٚو بہار۔ تہٕ بس صداقت، مطلب، تُہۍ آیوٕ یوٚتھنَس کہِ تُہٕنٛدِ ذٔریعہٕ مےٚ باسیو یی پَتہٕ تُہٕنٛدِ ذٔریعہٕ تۄہہِ ییٚلہِ میٖڈیاہَس دیُتوٕ یہِ، مےٚ باسان اَمے سۭتۍ کوٚر مےٚ اللہ تعالیٰ ہَن مسلہٕ حل۔ بہٕ چھُس تُہُنٛد تہِ سٮ۪ٹھاہ شُکُر گُزار، سٮ۪ٹھاہ شُکُر گُزار۔ تہٕ وٕنکیٚنَس چھُس بہٕ واریاہ خۄش پنٛنِس عیالَس منٛز۔ تہٕ پَتہٕ حظ أسۍ گٔے اَتہِ پٮ۪ٹھ، پَتہٕ گٔے أسۍ واقعی پوٚز چھُ، ییٚمہِ ساتہٕ أمۍ فون کوٚر کالہٕ پٲٹھۍ، أمِس کوٚر مےٚ اِنتہٲیی تَمہِ ساتہٕ، أمِس، "ژٕ وَن، ژٕ کَتٮ۪تھ چھُکھ؟ تہٕ بہٕ یِمہٕ کالے، یِمو أسۍ گٲڑۍ ہٮ۪تھ تہٕ أسۍ اَنہوتھ ژٕ۔" اَسہِ گوٚو سٮ۪ٹھاہ گھبراہٹ تَمہِ ساتہٕ، ییٚلہِ نہٕ أمۍ سیوٚد ووٚن یی، بہٕ کَتٮ۪تھ چھُس، اَسہِ گوٚو گھبراہٹ۔ پَتہٕ کوٚر مےٚ تٔمِس 11 بَجہِ رٲژ سٕنٛدِ فون، تٔمِس دوٚپُن، "بہٕ چھُس سرٛان کَران تہٕ تٔمِس سۭتۍ کٔرِو کَتھ۔" بہرحال، تٔمۍ کوٚر نہٕ کینٛہہ تہٕ یہِ ٲس صُبحٲے ؤتھۍ أسۍ تھانَس پٮ۪ٹھ تہٕ یِمو دوٚپ، یہِ حظ چھُ، مےٚ دیُت تَمے ساتہٕ نمبر یِمَن تھانہٕ والٮ۪ن۔ تہٕ صُبحَس ووٚن یِمو، "تُہۍ گٔژھِو دٔستی سوٚوُر تہٕ تُہۍ أنِو سُہ آرام سان تَتہِ۔" پَتہٕ حظ گٔے أسۍ صُبحَس، نیوٗ پُلیٖس تہِ ییٚتیُک سۭتۍ۔ بہٕ چھُس یِہُنٛد تہِ شُکُر گُزار، پُلیٖسُک تہِ چھُس بہٕ شُکُر گُزار، کیٛازِ یِمو کٔر مےٚ سۭتۍ تہِ اَتہِ واریاہ ندامت، واریاہ ندامت۔ تہٕ بیٚیہِ یہِ مےٚ یِمَن ووٚن، تہِ کوٚر یِمو۔ حقیٖقت چھِ ییٖژاہ، یہِ مےٚ یِمَن ووٚن، تہِ کوٚر یِمو۔ تہٕ جنابِ عٲلی صٲب، پَتہٕ حظ ووتُس بہٕ سوٚوُر، سوٚورِ وُچھ اَسہِ یہِ، تٔمۍ دوٚپ بِچارَن، دوٚپُن، "دۄہَس منٛز لَگِوٕ نہٕ سُہ کینٛہہ، سُہ چھُ کامہِ۔" تہٕ پَتہٕ آو یہِ 6 بَجہِ کامہِ پٮ۪ٹھ اور۔ أسۍ ٲسۍ توٚتام کَمرَس أمۍ سٕنٛدِس منٛز کھٔٹتھٕے بِہِتھ۔ اَکہِ حِساب وَنو أسۍ کھٔٹتھٕے۔ خبر أسۍ یِمو اورٕ، أمِس ما آسہِ کینٛہہ ہٲبَتھ گوٚمُت، مطلب، فوٹو ووٹو وٕچھِتھ تہٕ یہِ ما ژَلہِ۔ أسۍ ٲسۍ کَمرَس منٛزٕے، پَتہٕ آو یہِ تہٕ یہِ تہِ درٛاو پَتہٕ ژھۄپہٕ کٔرِتھٕے، أمۍ تہِ ؤنۍ نہٕ کٕہٕنۍ کَتھ۔ أمۍ دوٚپ، "بہٕ اوسُس کامہِ ییٚتہِ تہٕ اگر ؤنِو تہٕ بہٕ چھُس کامہِ۔" مےٚ دوٚپُس، "نہ، بہتر چھُ گَرَے یُن، کیٛازِ موج تہِ چھے پریشان، یہِ ٲس مَرنَس وٲژمٕژ، أمِس آسہٕ ماسہٕ ییٚتہِ، أمِس ٲسۍ باقٕے پیچنہِ ویچنہِ مامنہِ ییٚتہِ۔" تہٕ جنابِ عٲلی صٲب، تِم تہِ حظ ٲسۍ واریاہ پریشان، واریاہ پریشان۔ تہٕ وٕنکیٚنَس چھُس بہٕ حقیٖقتٕے پَنُن پٔریوار ہٮ۪تھ تُہُنٛد تہِ شُکُر گُزار تہٕ اللہ تعالیٰ سُنٛد تہِ شُکُر گُزار کہِ بیٚیہِ تِمن ہُنٛد تہِ یِمو اَسہِ یَتھ منٛز مدد کوٚر۔ تہٕ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دیٖن دُنیا آباد، اللہ تعالیٰ کٔرِنو تۄہہِ تہِ پَنٕنۍ یٲری تہٕ پَنُن سایہِ۔